روٗدُس بہٕ اِنتظارس، بے یار مدن وارس۔ پیارس بہٕ تا قیامت، گوٚژھ مےٚ یہِ کار آسُن۔ پردے زنہِ ہُنٛد ٲس ییٚتہِ شان، کیٛاہ گوٚو وقتس چھِنہ منٛدچھان۔ دوٚپمَے کیٛاہ سا گوٚو یَتھ وقتس چھِنہ منٛدچھان۔ پردے ووٚت تَے، کیٛاہ چھُ گُزرانے، ژٕ کونہٕ منٛدچھانے چھُکھ؟ 60 وُہُر دپان، وُنہِ چھُس جوانے، تہٕ کونہٕ منٛدچھانے چھُکھ؟ زہر باد کوٚرنی، کُسُے چھُ 60 وُہُر؟ ژٕ ہاو کُس؟ بہٕ آیاس اَمہِ لمہِ وٕنۍ 25۔ اہا، مےٚ چھُ پَیی، ییٚلہِ بہٕ گٔیَس 25، ژٕ چھُکھ، ژٕ آسٮ۪کھ راتھٕے زامُت تیٚلہِ۔ اَدٕ أسۍ ہے ژٕ تہٕ بہٕ یِکوَٹَے زایاو۔ مےٚ باسیو، دوٚپ مےٚ اَتہِ دِ فیٖس۔ کَتھ کیُتھ؟ Tuition fees. تۄہہِ مٲلۍ لاگ ییٚتہِ بجلی ڈپارٹمنٹ، بہٕ آسہٕ نَے وٕنہِ کھۄن واٹُک پانٛچے، بہٕ ہاے کَڑے لال نٮ۪بر۔ بہٕ نا منٛگہٕ ہاے نہٕ فیٖس۔ اہن، ژےٚ دوٚپُتھ مےٚ بہٕ بناوَتھ مِس۔ مِس، اہنہِ زہر باد پیوٚو، بیٚیہِ پیوٚو کینسر بٮ۪مارِ ژھٕنۍ مےٚ بنیٲوِس راتہِ ہٕنٛز کوٗر۔ کیٛاہ حظ؟ مِس، اَتے کوٚرُن راتھ انجیکشن فیل۔ ہتو مےٚ چھُ کالہٕ پٮ۪ٹھ لنٛگ پٮ۪وان ؤسِتھ۔ تِم ٲسِم چٲنی چرچہِ نیٚبٕرۍ کِنۍ۔ اَدٕ کیٛاہ میون لنٛگے کوٚرُکھ دُکان پٮ۪نٛجَن پٮ۪ٹھ بدنام۔ مگر ژٕ تہِ ہا چھُکھ دم پھوٚٹُے زَنان، بہٕ ہیوٚتُن ذِمَے نا۔ بیٚیہِ یوت کیٛاہ گوٚو پَتہٕ کیٛاہ أمۍ ژےٚ دی ذِمہٕ؟ یہِ کیٛاہ حضرت منٛز تھوٚد؟ یَتھ چھُنَے آب تہٕ آب پٮ۪وان بدلاوُن، ییٚلہِ نہٕ اورٕ آبٕے کُنہِ، وۄنۍ چھُس بہٕ ییٚتھۍ منٛز ترٛاوان۔ مگر موٚکُر ہا چھُکھ سُہ ٹوٹھ۔ تَلَے کَر دَم اُکُن۔ بیٚیہِ ووٚنُے نہٕ ژےٚ مےٚ کٔژِ لَٹہِ، مےٚ نا ٲسۍ وَنان یہِ ٹوٹھ ٹوٹھ۔ تیٚلہِ؟ مےٚ ٲسۍ وَنان بٲے گاش یا بٲے راج۔ کیٛاہ گوٚوُے ژےٚ؟ سُہ چھُ وَنان بٲے، ژےٚ مےٚ بٕڈِ بَب چھُکھ، ژےٚ کیٛاہ گوٚوُے؟ بٕڈِ بَبُک مطلب چھےٚ ژےٚ پَے کیٛاہ گوٚو؟ بٕڈِ بَب گوٚو بوٚڑ بوے۔ مطلب یہِ چھُ ووٚنمُت پرٛانیو۔ پیسے ملیں گے تم کو، پیسے جائیں گے رائی، بٕڈِ بَب ہوتا ہے بھائی۔ ہاے۔ یہِ چھُ ووٚنمُت پرٛانیو۔ بھائی ژےٚ بوے چھُے لۄکُٹ۔ اچھا ٹھیٖک، وۄنۍ دِکھا فیٖس؟ فیٖس نہ چھُمٕے۔ کیٛاہ حظ؟ بہٕ دَپان نَے کَتہِ ییٚلہِ نہٕ پونٛسَے آسہٕ، کیٛاہ ترٛٲوۍ نہٕ ہُم پونٛسہٕ راتھ۔ نیرِ نَے پَگاہ ٹیوٗشَن، اَہَے زہر باد کوٚر نا یِمَن ماسٹرَن تہِ، یِمَن ژوٗرَن۔ سکوٗل منٛز تہِ چھِ یِم تی پَرناوان، ٹیوٗشَنَن منٛز تہِ تی، ہوٚتہِ الگ فیٖس، ہوٚتہِ الگ فیٖس۔ مےٚ نَے چھِ تَران فِکری کٔرمٕتۍ کٕم گۄناہ چھِ اَسہِ۔ تیٚلہِ گژھٕ بہٕ بیٚیِس ماسٹرَس نِش۔ کٔمۍ سٕے ماسٹرَس نِش گژھکھ؟ گۄڈٕ نَے پَرناے، بہٕ دِمَے نہٕ پونٛسہٕ کینٛہہ، باقٕے ژےٚ پَتہٕ کوٚت چھُے گژھُن گژھ تہٕ۔ مطلب بہٕ کَرٕ پانَے ڈِسایڈ کَس نِش گژھو۔ سَخ، تُہی آیوٕ نا أزِکۍ ڈِسایڈ کَرَن وٲلۍ، بوٗزتھا؟ افسوٗس، افسوٗس، بہٕ چھُس دَپان کیٛاہ گوٚو یَتھ دُنیاہَس، ہاں؟ بیٹ کیٛاہ چھُ أمِس اَتھَس کٮ۪تھ؟ أژِو، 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 أژِو۔ السلام علیکُم۔ وعلیکُم السلام۔ سر، مےٚ کَریو تۄہہِ راتھ فون، راتھ شامَس۔ آ، بِلکُل آیاوَے۔ ییٚتہِ تۄہہِ سٹوٗڈنٛٹٕے کانٛہہ؟ بِلکُل، آز چھُنا یہِ موسم خراب، بہٕ چھُس وۄنۍ أنٛدرٕ کَنَے پَرناوان اَمی۔ اچھا، اچھا، ٹھیٖک، ٹھیٖک۔ کَتھ کلاسَس چھُو تُہۍ؟ 12تھَس۔ 12تھَس، اَوا۔ ٹھیٖک، ٹھیٖک۔ تہٕ تُہۍ کٔرِو کٲم نا، تُہۍ ٲسۍزیو نہٕ نٮ۪بر ٹیوٗشَن یِوان کینٛہہ، تُہۍ ٲسۍزیو یوٚتھُے اَنٛدر کَنَے اَژان، ہاں؟ اچھا، مےٚ چھِ کَمٕے گِنے چُنے سٹوٗڈنٛٹ۔ اچھا، ٹھیٖک۔ بہٕ آسَتھ ژےٚ ییٚتی پَرناوان۔ اَوا۔ نمبر چھُے ژےٚ آلریڈی میون سیو نا؟ اَوا، اَوا۔ تہٕ مےٚ ٲسۍ اگر کُنہِ ساتہٕ کٲم وٲم آسہِ، مےٚ کٔرٕو تۄہہِ وٹسیپس پٮ۪ٹھ تہِ میسیج۔ یہِ کیٛاہ تھاوٕ بہٕ بیٚیہِ تہِ لیٖکھِتھ؟ اَوا۔ یَتھ ٲسۍ کران فون۔ اَدٕ کیٛاہ؟ ٹھیٖک چھا؟ تہٕ ناو کیٛاہ ووٚنوٕ تۄہہِ؟ سُمیرا۔ آز تھاوو أسۍ اینٹری کٔرِتھ۔ اَوا۔ تہٕ نیٖرِو تُہۍ گرٕ۔ اَوا۔ پگاہ ییٖزیو تُہۍ آرام سان۔ بہٕ تہِ تھاوٕ نظرا گُزرا دِتھ، نیٖرِو تُہۍ۔ اَدٕ کیٛاہ؟ نیٖرِو، نیٖرِو۔ اچھا، تُلِو۔ آے مُصیٖبتس لوٚگُس بہٕ، تاوَن پیوٚو اَتھ ہاکان چارَس، مےٚ باسان رَژھِ ہنا گٔے ٹایِٹ، بہٕ گوس نا، بہٕ گوس ٹایِٹ پَہَن۔ اَمے فون کَرُن۔ اوہ، سُمیرا۔ ہیلو۔ السلام علیکُم سر، ٹھیٖک چھُوا؟ کھیوٚوا بَتہٕ؟ آ، کھیوٚو، کھیوٚو، کھیوٚو۔ تُہۍ کھیوٚوا؟ باقٕے تُہۍ چھُوا ٹھیٖک؟ صحت چھا ٹھیٖک؟ اورٕ چھا گَرٕ بار خیریت؟ سر، اَوا ٹھیٖک، اَصٕل پٲٹھۍ سٲری ٹھیٖک۔ اَوا، اَسہِ تہِ کھیوٚو۔ اَمہِ موٗجوٗب کَریو مےٚ فون، مےٚ چھا صُبحَس ٹیوٗشَن یُن؟ ژٕ وٲتۍ زِ صُبحَس 9 بجے، أسۍ مۄکلاوو پَگاہ دۄہَس زٕ ترٛےٚ چیپٹر دۄہَس پٮ۪ٹھ یی، ہاں؟ بَتہٕ وَتہٕ تَمیُک چھُنہٕ ٹٮ۪نشَن کینٛہہ، بہٕ تھاوٕ سٲرٕے تیٲری۔ اچھا ٹھیٖک ہے سر، مگر آپ کتنے اچھے ہو، ہاے خدایا۔ پاگل، اتنی تعریف مت کرو، میں پھسل جاؤں گا۔ ژٕ کر کٲم نا، ژٕ ترٛاو فون، صُبحنٕے کرو أسۍ ییٚتھی کَتھ۔ سر، کیٛازِ تۄہہِ چھُوا فون کَرُن کٲنٛسہِ؟ نہ، نہ، تِژھ کَتھ چھَنہٕ کینٛہہ، تِژھ کَتھ چھَنہٕ کینٛہہ۔ مےٚ باسان، أمِس چھُ غرض فون کرنَسٕے۔ بہٕ یہِ رگڑ پھِرِتھ۔ تُہۍ مہٕ کٔرِو مےٚ پٮ۪ٹھ غلط شک کینٛہہ۔ مےٚ چھُنہٕ کٲنٛسہِ فون وون کَرُن کینٛہہ۔ ایٚکچُؤلی چھُ مےٚ صُبحن آسان سُلی وۄتھُن، باقٕے نہٕ کٕہٕنۍ چیٖز۔ اچھا سر، تُلِو بِہِو خۄدایَس حوالہٕ۔ صُبحس چھُ مےٚ واتُن 9 بجے سینٹر نا۔ تو میرا جانو ہے، تو میرا دلبر۔ تھاو یِکُن یہِ گُلہِ ڈَبہٕ۔ کیٛاہ چھُ تھوٚمُت یِکُن؟ زہر باد کوٚرنی۔ یہِ کیٛاہ چھَکھ مَتھان کَلَس؟ مےٚ نَے زانہِ ہا کانٛہہ۔ یَنہٕ پٮ۪ٹھ ژٕ لٔجِکھ میٛٲنِس گَرَس منٛز، یَنہٕ زایَکھ پَنوتی تہٕ گُرۍ پَڑرا، یَنہٕ پٮ۪ٹھ زایَکھ، تَنہٕ پیوٚو ڈونٛٹھ یَتھ گَرَس۔ کیٛاہ؟ مےٚ نَے چھُنہٕ وۄنۍ ہارٹ اَٹیک تہِ۔ مےٚ باسان ناگَر وٲلۍ مےٚ أکسٕے أکسٕے بٲژَس مےٚ کیٛاہ کوٚرُتھ؟ زہر باد۔ گٔے نہٕ اَتھ پھیوٚک وۄنۍ۔ نغمہٕ کران، کیٛاہ کَتھ، ژےٚ کیٛاہ گوٚمُت؟ کیٛاہ ناچ نغمہٕ؟ زہر بادُن دۄد کوٚر مےٚ، تَتہِ کَم ناچ نغمہٕ؟ یِمن دۄہن بہٕ اوسُس ٹیوٗشن گژھان، بہٕ اوسُس گژھان سیوٚدُے سکوٗل۔ آ، ژٕ اوسُکھ گژھان ٹیوٗشن، تَوَے چھُکھ نہٕ مَرنَس گُپن۔ سانہِ میڈمہٕ ناے آسہٕ نہٕ یِتھ کٔنۍ یِوان، یِتھ کٔنۍ تُہۍ چھِو گژھان۔ گژھُن چھُم، کیٛازِ مےٚ چھُ پَگاہ ڈاکٹر بَنُن۔ اگر بہٕ وٕنکٮ۪ن کَرٕ نٔخرٕ، تیٚلہِ کَرٕ پَگاہ۔ آنہِ گوٗلی یا ییٚلہِ ژےٚ أزکہِ پٮ۪ٹھ أسۍ سداوار تھاوکھ اَتھ بٕتھِس کھٲلِتھ تہٕ پَگاہ ڈاکٹر تہِ بٔچِتھ، ژےٚ پانسٕے آسہِ گۄڈٕ پلاسٹک سرجری کَرٕنۍ۔ ہو سکتا گژھِ وۄنۍ تہِ تہِ۔ ہاں، زہر باد پیٚیہِ ییٚتہِ نی مول تیوٗتاہ پلاسٹک پَتہٕ۔ نو کیٛاہ، ژٕ چھُکھ کٕنان ماز ژٕ اَنکھ؟ تھاو یہِ بنٛد، یہِ نہ دِمَے نہٕ بہٕ ییٚتہِ مَتھنہٕ۔ ژےٚ کیٛاہ گوٚو ٹوٹھا؟ یِم پِشاب ڈَبہٕ چھِ ییٚتہِ ترٛٲیِتھ۔ یہِ کیٛاہ یوٗت ٹوٹھا پیٚیہِ یَتھ ترٛاوُن؟ اَدَے ٹوٹھا گوٚو یہِ کَنسَل۔ کٔرنٕے زہر باد گۄڈٕ چون پَرُن لیکھُن۔ اے، کَتہِ گٔیی دربٕدٔری؟ پُنوَن ہُنٛد دوا چھَکھ مَتھان بٕتھِس۔ اے، کٔرنٕے زہر باد، اے، کَتہِ گٔے؟ چٲنۍ یہِ پَڑٲے ضایہِ۔ بوٗزتھا؟ بیٚیہِ نار ترٛاوہَکھ نہٕ اورٕ بٕڈٕ کھچرا۔ بہٕ ٲسٕس کرٛیم مَتھان، اَتھ گوٚو اَدلہِ بدل۔ اے۔ اَدٕ یہِ زہر باد، مےٚ مَے وَن بٕڈٕ بٕڈٕ۔ مےٚ مَے وَن بٕڈٕ بٕڈٕ۔ بہٕ حظ چھُس وُنہِ جوانہِ رٲیِل۔ مےٚ حظ چھُ پَے، ہَتو، جوانہِ رٲیِل نارٕ ترٛٹھو چھے، گۄژاو چھے گٔمژٕ۔ آ، کٔرنٕے زہر باد، یِم مُمہٕ گژھنَے نیٖرِتھ ژَلنہِ وۄنۍ۔ بیٚیہِ ژےٚ نارٕ ترٛٹھ، ژٕ آو گۄڈٕ شِکَس پھَکھ گان۔ مےٚ آے پھَٹنہٕ۔ بس اگر نہٕ بہٕ آیاوسٕے، ژٕ آے کَرے، ژےٚ آسہِ ٹِنہِ گوٚمُت وٕنۍ۔ ٹوٹھا پیٚیہِ نارٕ ترٛٹھ، مےٚ حظ چھُ ڈِسک وٲے۔ اوے، ژےٚ دۄہَے ٲسٕے نہ، أزکٮ۪ن شُرٮ۪ن کیٛاہ؟ کالَس آو شُر، صُبحن چھِ نِوان ڈاکٹرَس نِش، تٔمِس آسان ڈِسک۔ یہِ ہا گوٚو آب سٲرۍ سٲرۍ۔ سَخ نَے لَگہِ یَتھ۔ ژٕ کیٛاہ نِوان موٹر سۭتۍ تَلہٕ چھَکھ ژٕ توتہِ سۭتۍ آسان بَران کِہیٖنۍ نہٕ، تَتہِ کیٛاہ پَرٕ روٗد؟ ژٕ کیٛاہ چھُکھ مےٚ دَپان کرٛیمہٕ وَت؟ اَہَن، یہِ دُنہِچ کورِ کَرِ ناچ نغمہٕ، بہٕ کَرٕ نہ، مےٚ ٹیوٗشَن چھُ گژھُن۔ ہَتَے ژےٚ چھُے ٹیوٗشَن گژھُن، زہر باد کوٚرنی یا زَنَے چھُو تَتہِ DP contest، مےٚ نَے چھُ تَران فِکری۔ ہوٹل لوٚگُے پیٚیہِ یَو ترٛٹھ۔ نار لوٚگ اَتھ تِمَن تُہنٛدٮ۪ن ماسٹرَن تہِ، بَے توٗرۍ یِمَکھ بَے والَکھ کھکھرِ۔ بوٗزتھا؟ یہِ چھُ دَپان اَسہِ ماسٹرٕے کرٛیم مٔتھِتھ ٲسۍزیو یور۔ کُسُے ماسٹر تَلَے؟ مےٚ ہاوُن ژٕ اَکھ ہا۔ مےٚ ہاوُن تِمو منٛز اکھ ہا، بہٕ ہاوَے کَتھ چھِ وَنان۔ سُہ گوٚژھ نہٕ دُبارٕ کرٛیمہِ ہُنٛد ناو گژھِ نہٕ تٔمِس تَگُن وَنُن۔ اچھا، تُل تُل وۄنۍ نا مَتھٕے دِ معٲفی، مےٚ ہا گوٚو ژیر، مےٚ چھُ نیرٕ دفعہ گژھ ییٚتٮ۪ن۔ خٔجل تہٕ کھار کوٚرتھس بہٕ، میون ناو کوٚروٕ وَران یَتھ محلَس منٛز۔ اما أمِس سُمٲرِس، أمِس سُلی اوس تھوٚومُت ٹایم، یہِ کیٛازِ آیہِ نہٕ؟ السلام علیکم۔ وعلیکم السلام، آیوا؟ اہن حظ، آیس۔ آ، ژےٚ کوٚرُتھ راتھ، ژےٚ گٔیوے اکھتُے ملال تہِ میون۔ کیٛازِ؟ یی نا، دوٚپُتھ نا فون، یہِ ہسا یہِ، ژےٚ ما چھُے کٲنٛسہِ کرُن فون؟ نہ، نہ، مےٚ اوس تۄہہِ کوسچن اکھ پرٛژھُن تَمہِ ساتہٕ، تہٕ مےٚ دوٚپ پَتہٕ تُہۍ چھِو آوُر شاید۔ ٹھیٖک۔ تہٕ تَمی مےٚ دوٚپ چلو۔ کوسچن پرٛژھ ژٕ پَتہٕ گرِ، پرواے چھُنہٕ کینٛہہ۔ اہن حظ۔ تہٕ أسۍ پَرو آز، کیٛاہ پَرو أسۍ؟ نہ حظ، یہِ تُہۍ پَرنٲیِو، تۄہہِ چھو پَیی بہٕ چھَس آمٕژ ساینس پَرنہِ یور۔ ٹھیٖک۔ اَوا۔ آز پَرو أسۍ موٹر۔ موٹر، ژٕ تہِ اَن اَتھٕ یِکُن پَہَن۔ آ، موٹر، کر ژٕ تھپھ، کر تھپھ ییٚتٮ۪ن ژٕ۔ کر ژٕ ییٚتٮ۪ن تھپھ، لیکھ، لیکھ، A، A۔ نہ حظ، AB چھُ مےٚ پوٚرمُت، یہِ چھُ مےٚ پَے۔ تیٚلہِ کیٛاہ چھُ؟ مےٚ پَرنٲیِو یہِ موٹر، انڈکشن موٹر۔ موٹر ہا؟ اَوا۔ وٕچھ سا، موٹرٕچ وَنَے ژےٚ بہٕ وٕنکٮ۪ن کیٛاہ، یہِ چھُنہٕ مےٚ موٹر یاد۔ بِذٲتی لوٚگ موٹرَس شِشمہٕ۔ اچھا۔ سُہ پھوٚٹ۔ مطلب، تۄہہِ وننُک مطلب کیٛاہ چھُ؟ تۄہہِ لوٚگوُ موٹر؟ مطلب، یہِ لگہِ نہٕ اَسہِ سبقٕے وۄنۍ کُنہِ۔ سُہ ییٚلہِ موٹرٕے پھوٚٹ، اَسہِ کَتھ لگہِ یہِ؟ چھُنہ؟ اچھا۔ یہِ چھِ سونٛچِنۍ لایق کَتھ، ژٕ مہٕ گژھ یوٗتاہ نٔروَس کینٛہہ۔ اچھا، اچھا، ٹھیٖک، ٹھیٖک۔ مےٚ باسان، أسۍ کَرو کٲم اَکھ۔ تیٚلہِ کیٛاہ پَرو؟ یہِ تھاوو أسۍ سایڈَسٕے فِلحال۔ اچھا۔ ژٕ وَن مےٚ اَکھ چیٖز، جاوید زانہِ نا ژٕ؟ کُس جاوید؟ یُس تُہنٛدِ سایڈٕ چھُ بسان۔ سُہ اوس مےٚ اوترٕ وَنان ژےٚ مُتعلِق کَتھا اَکھ، وَنے تٔمۍ مےٚ، خبر سُہ چھا پوٚز کِنہٕ اَپُز؟ کیٛاہ ووٚننو؟ تٔمِس چھُ کیٛاہ تام چکر وکر، ویسے چھُس نہٕ بہٕ یِمن کتھن سنان کینٛہہ۔ نہ، نہ، تُہۍ ؤنِو۔ نہ، دوٚپُن کیٛاہ تام چکر چھُ تٔمِس کس تام سۭتۍ، یہِ چھا پوٚزُے؟ کس سۭتۍ؟ سۄ چھو تۄہہِ پتہ، مےٚ کتہِ گٔے پتہ؟ نہ، مےٚ نہ چھُنہٕ کٲنٛسہِ سۭتۍ کِہیٖنۍ۔ چلو، تیٚلہِ آسہِ تٔمۍ اَپُز ووٚنمُت، باقٕے چھُنہٕ پریشٲنی کِہیٖنۍ، بیٚیہِ کیٛاہ؟ تہٕ تُہۍ کٔرِو کٲم اکھ نا، اچھا۔ تُہۍ نیٖرِو۔ شامن کٔرۍزیو تُہۍ مےٚ فون، بہٕ وَنہو تۄہہِ یہِ موٹر تَمی ساتہٕ۔ اچھا۔ نیٖرِو تُہۍ، نیٖرِو۔ اچھا، تُلِو۔ نیٖرِو، نیٖرِو۔ اما سُمیرن کوٚر نہٕ فون کینٛہہ، مےٚ باسان بہٕ رلاو یورے۔ ہاے ترٛٹھ پڑے تجھے، کیا ہوا؟ سر چھُ کران فون۔ ہیلو، السلام علیکم سر، ٹھیٖک چھُوا؟ سُمیر، سُمیر، ژٕ بوز گۄڈٕ میٲنۍ کتھ۔ گۄڈٕنیتھٕے ٲسۍ نہٕ ژٕ مےٚ سر ونان کینٛہہ۔ We are just friends. Oh sir, thank you, thank you sir. مگر تۄہہِ چھُوا پتہ کیٛاہ؟ مےٚ چھُ ایٚگزامُک قہر ٹینشن، بہٕ چھَس دَپان بہٕ کیٛاہ کَرٕ، مےٚ چھُ ٹُویلتھُک، ہُتہِ چھُ مےٚ میڈِکل، کیٛاہ کَرٕ بہٕ؟ جہاں ہم وہاں کیا غم، ترارم پام۔ ژٕ مہ ہےٚ ٹینشن کٕہٕنۍ، سورُے کَرٕ بہٕ آل کلیئر۔ ژٕ گژھکھ آسٕنۍ، مطلب، ژےٚ گژھِ آسٕنۍ فٔسٹ ڈِویژن۔ ژٕ مہ ہےٚ ٹینشن کِہیٖنۍ، بہٕ چھُس نہٕ، ہم ہے۔ بیٚیہِ ٲسٕکھ ژٕ راتھ دَپان مےٚ چھِ کَتھ کَرٕنۍ۔ آز چھِ أسۍ راتَس بِہتھٕے، مےٚ ترٛوو نہٕ آز بِستَر تہِ کِہیٖنۍ، مےٚ دوٚپ آز کَرو کَتھٕے۔ سر، تُہۍ ٲسِو مےٚ ٲدۍ وَنان کیٛاہ تامَتھ جاوید کُس تامَتھ، تٔمۍ ووٚن مےٚ کیٛاہ تام، تٔمِس چھِ کَس تام سۭتۍ رِلیشَن۔ سر، سُہ چھُ سورُے غلط، مطلب، تٔمِس چھُو تۄہہِ خبر کَمہِ موٗجوٗب ووٚنمُت۔ بیٚیہِ، مطلب، تُہۍ چھِو دَپان أسۍ کَرو کَتھ نایٹ آوُٹ، مطلب، یہِ گژھِ ٹھیٖک؟ مےٚ چھُنہٕ باسان یہِ گژھِ ٹھیٖک۔ وہ مجھے جسٹ کنفرم کرنا تھا کہ تۄہہِ ما چھو رِلیشن کٲنٛسہِ سۭتۍ۔ باقٕے کیٛاہ گژھِ غلط؟ ہمارے سینے میں بھی دل ہے، أسۍ ہٮ۪کو نا کٲنٛسہِ سۭتۍ پیار کٔرِتھ؟ رُکِو، رُکِو سر، بہٕ کَرہو یورَے فون۔ مگر مےٚ ما کوٚر یہِ غلط، أمِس ژوٚٹ مےٚ فون۔ أمۍ دوٚپ مےٚ ٲدۍ، دوٚپُن، "ژٕ ہیٚزِ نہٕ ٹٮ۪نشَن ٹُوٮ۪لتھُک کینٛہہ، مگر یہِ چھُ تھاوُن اَتھَس منٛز۔" أمِس کَرَے بہٕ بیٚیہِ یورَے فون۔ ہیلو سر، بہٕ وَنہو تۄہہِ کَتھ اَکھ۔ مطلب، بہٕ چھَس ایٚکسیٚپٹ کَران، مگر میون تہِ تھٲیزیو خیال، یُتھ نہٕ پَتہ لَگہِ کٲنٛسہِ۔ مطلب، یہِ چھو تۄہہِ تہٕ مےٚ پَے، باقٕے نہٕ کٲنٛسی۔ سُمیرا، سُمیرا، یہ آپ نے میرے منہ سے بات چھین لی۔ مطلب، یہِ گژھِ نہٕ نٮ۪برٕ مارکیٹ منٛز لَگٕنۍ کٲنٛسہِ پَتہ کینٛہہ، کیٛازِ کہِ پَتہٕ چھُ ناو خراب گژھان، چھُنہ؟ أسۍ تھاوو یہِ ہایڈٕے، اَسہِ کیٛاہ چھُ بیٚیِس کَرُن؟ باقٕے فون ہم کرتے رہیں گے ایک دوسرے کو۔ اچھا، تُلِو سر، پگاہ میلو ٹیوٗشنَس منٛزٕے، ٹھیٖک چھا؟ تُلِو بِہِو۔ اما ییٚمِس کیٛازِ گوٚو لیٹ آز تہِ؟ السلام علیکم۔ وعلیکم السلام، آیوا؟ اہن حظ۔ بیٚیہِ مہ ٲسِو تُہۍ، ییٚلہِ تُہۍ فون ٲسِو نا کران، اہن حظ۔ تُہۍ مہ ٲسِو ڈران وران کینٛہہ۔ اچھا، اچھا۔ کیٛازِ اَسہِ چھُ پوٗرٕ لایف کے لیے، مطلب، ہم پارٹنر بن گئے ہیں، چھُنا؟ بِلکُل، بِلکُل صحیح۔ بیٚیہِ ؤنِو مےٚ اکھ چیٖز، اَسہِ ہُہ چھُنا عُظمیٰ؟ اچھا۔ عُظمیٰ ٲس مےٚ راتھ میسیج کران۔ تٔمۍ تہِ ووٚن مےٚ تۄہہِ مُتعلِق واریاہ کینٛہہ۔ کیٛاہ؟ مگر مےٚ ما، مطلب، مےٚ چھُ ژےٚ سۭتۍ، مطلب، وۄنۍ گوٚو مےٚ دِلی ژےٚ سۭتۍ۔ بِلکُل۔ وۄنۍ ژےٚ کیٛاہ باسہِ، کیٛاہ نہٕ باسہِ، اہن حظ۔ مگر مےٚ گوٚو، وۄنۍ ہٮ۪کو نہٕ اَتھ کِہیٖنۍ کٔرِتھ۔ اہن حظ۔ گٲلۍ آسی گوٚمُت، بوٗزوا؟ پھُٹوا کرٛٮ۪ہنہٕ منٛز۔ ہے، ژٕ کُس حظ؟ واے، واے۔ پھٕٹراوو۔ ژٕ ٲسکھے گرِ درٛامٕژ ٹیوٗشن تہِ؟ یِہوٚے دٔلیٖل ٲس یہِ۔ یِہوٚے دٔلیٖل ٲس یہِ۔ یِہوٚے ژوٗر۔ ہے، أمی ورگلووُس بہٕ۔ یِہوٚے ژوٗر ماسٹر۔ کیٛاہ ورگلوو مےٚ؟ أمی ورگلووُس۔ ژٕ ماسٹر ٲسٕکھ تہٕ ماسٹرس سۭتۍ چھُ۔ مُجہِ وَتھ۔ مُجہِ وَتھ۔ ڈوڈا، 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 وۄنۍ گٔے غلطی۔ ہے، ہے، گرِ کٔرِو، گرِ کٔرِو باقٕے۔ ہے، زہر باد کوٚر مےٚ ژوٗرو، بہٕ ترٛاوَے پوسٹر چانہِ ناوٕ۔ بہٕ دِمَے نہٕ پرناونہٕ۔ اچھا، بہٕ کَرٕ، اچھا کَر، اچھا کَر۔ وَلہٕ لعنت چٲنِس پرنَس، بوٗزتھا؟ یِمَے گُل چھَکھ ژٕ ٲسمٕژ کھِلاوان۔ وۄنۍ کیٛاہ باسہِ مےٚ؟ مےٚ ٲس نا پَتہ۔ مےٚ چھِ پَتہ ٹیوٗشن سینٹرن منٛز کیٛاہ چھِ یِم ماسٹر، یِم کٕم درٛال تہٕ ژوٗر چھِ۔ بوٗزتھا؟ مےٚ گٔے غلطی ڈوڈا۔ ہتے غلطی گٔیی، زہر باد پیوٚوُے، بوٗزتھا؟ یِم ماسٹر ژوٗر، ژٕ وٕچھ، یِمن ٲسۍ تُہۍ دَپان ٲسۍ مٲلِس ماجہِ پَتہٕ چھُ ماسٹر، کُسُے ماسٹر ژوٗر؟ بوٗزتھا، ڈاکوٗ۔ کیٛاہ باسیو؟ شرٲبۍ ماسٹر دَپان مٲلِس ماجہِ پَتہٕ چھُ ماسٹر، نٔے کٕم ماسٹر؟ یِمے سٲری لٔگۍ مٕتۍ آز پننٮ۪ن یِمن کورٮ۪ن پَتہٕ۔ اگر خانٛدر آسہِ ہے کوٚرمُت ذلیلن، یِہنٛدِ کھۄتہٕ بچہِ آسہِ ہے نہٕ کورِ۔ بہٕ چھَلہٕ وۄنۍ گرِ بانہٕ، بہٕ نہ پَرے نہٕ۔ ہتے نار چٲنِس پرنس تَلے، وُنِس تام مےٚ وٕچھ، لڑکہٕ چھِنہ ییٖتیٛاہ، مطلب، ییٖتیٛاہ خراب چھِ لڑکہٕ، ییٖتیٛاہ خراب۔ تَمہِ پتہٕ ییٚلہِ میڈم چھِ یِوان سکوٗلس منٛز، کٲنٛسہِ لڑکن چھُنہٕ وُنِس تام، اگر لڑکو ووٚن تہِ میڈمہِ کینٛہہ، میڈم چھَنہٕ پتھ کُن دِوان نظرٕے۔ اکھ چھِ سٲری راز پننِس دِلس منٛز دۄبراوان، بیٚیہِ وٕچھ ژٕ، بیٚیہِ ما چھُ میڈمہِ ہُنٛد ناو کُنہِ جایہِ خراب۔ اَدٕ ماسٹرن کٔرٕن یِروٕنۍ ناو میٲنۍ پروردگارن، توے چھُنہ بٔنِتھ یِوان۔ وٕچھ تہٕ وٕنکٮ۪ن پتھ کُس قوم، ماسٹر قوم۔ کٕمن ونان بابرٕ قوم، ماسٹر قوم۔ یہِ چھا سہل کتھ؟ ییٚلہِ یِمے کار کٔرِکھ، ییٚتہِ ییٚمۍ ماسٹرن سیوٚد پرنٲے، سُے آباد کوٚرمُت پروردگارن۔ ییٚمۍ یہِ غلط قدم تُل، سُہ کوٚرمُت پروردگارن بہٕ وردٲنۍ، سُہ وولُن زٔمیٖنس تل۔ ٹوٹل مےٚ گٔے غلطی۔ وۄتھ تھٔد، زہر باد پیوٚوُے، مےٚ چھَنہٕ چٲنۍ شکلٕے وۄنۍ وٕچھِنۍ۔ وۄتھ ییٚتٮ۪ن تھٔد، ذلیل کوٗر۔ ٹوٹھ، ژےٚ کیٛاہ گوٚوُے؟ آز پرو أسۍ موٹر۔ غلط چھِ۔ تُہۍ کٔرِو کٲم اکھ، وۄنۍ نارٕ ترٛٹھ۔ واہ۔ ژےٚ نے کالہٕ پٮ۪ٹھ ذِمے یوت۔ کالہٕ پٮ۪ٹھ ژھٕنے زہر باد۔ بیٚیہِ کیٛاہ ترٛٹھ کیٛاہ وَنَے بوے گژھِ، بوے گژھِ چھُ وَنان بٲیِس۔ بہٕ چھُس نہ ژےٚ بوے ہیوٗ، اہن ٹوٹھ گوٚو بوے۔ مےٚ اوس اہن یہِ زہر باد پیوٚو، بیٚیہِ پیوٚو کنہِ سر۔ کیٛاہ حظ یہِ؟ بنے ییٚمِس راتہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ یہِ وٕچھِو تُہۍ پانے، یہِ چھِ سچٲیی اکھ یُس آز اَسہِ ویٖڈیو بنوو۔ اَمِچ ٲس اَسہِ اکھ ؤری ہٮ۪تھ یِوان رِکویسٹ کہِ یہِ ویٖڈیو بنٲیِو تُہۍ۔ البتہ اَسہِ دوٚپ گۄڈٕ وٕچھو أسۍ۔ بالکل سچٲیی چھِ، یہِ چھُ گژھان سٲنِس سماجس منٛز۔ یِم چھِ کینٛہہ ماسٹر یِم زن غلط وتہِ کُن چھِ لٔگۍ مٕتۍ۔ باقٕے تُہۍ تہِ وٕچھِو پانہٕ، پٔزۍ پٲٹھۍ چھا یہِ گژھان کِنہٕ نہٕ، یہِ آسہِ ساروٕے وٕچھمُت۔ باقٕے دِیِو اجازت نٔیِس ویٖڈیوس تامَتھ۔ اللہ حافظ۔